پَر صلوات۔ میرے حسینی خندٕ پُلہِ صراط دی تارو، گلِ رستگارو، یہِ ناو روزِ حسابٕکہِ عرصہٕ دی تارو، تنگ پُلہِ صراط۔ مےٚ ووٚن گۄڈے تۄہہِ لنگر دیٖزیو نہٕ اَتھ۔ پروردگار کٔرِو یہِ پرُن قبوٗل۔ آوازِ بُلند الصلوات۔ یہِ ناو روزِ حسابٕکہِ عرصہٕ دی تارو، تنگ پُلہِ صراط۔ صلوات۔ پٔرِو اکھ صلوات مولا سٕنٛدِ۔ یُتھ مےٚ گژھِ ووٚن، پٔرِزیو نہٕ کانٛہہ راست۔ آوازِ بُلند صلوات۔ یہِ ناو روزِ حسابٕکہِ عرصہٕ، تھوٚد پہن پُلہِ صراط دی تارو، تنگ پُلہِ صراط۔ مولا کٔرِو تۄہہِ دیٖنہٕ دُنیا آباد، پروردگار کٔرِن تُہُنٛد خانہٕ آباد، سٲنۍ مُشکِل کٔرِن آسان۔ آوازِ بُلند الصلوات۔ دِوان، قرض دِوان، محبنوس قرض دِوان۔ صلوات۔ دپان چھُم شاہ زِموارو۔ اشرف صٲب، بیٚیہِ وَن اَکہِ لَٹہِ۔ اَکہِ لَٹہِ وَن۔ غرض اوس کٲنٛسہِ دِوان، ناو اوس لیکھان کس؟ جناب علی۔ کٲنٛسہِ اوس قرضِ حسنہ دِوان، یہِ دۄہ روزنامہٕ اوس لیکھان امیر المومنین۔ صلوات فرماو۔ دِوان نصیحت۔ اَمہِ پتہٕ کیٛاہ؟ اَمہِ پتہٕ لگٮ۪س پامہٕ دیُن۔ کٔمِس؟ أمِس مُنِبس۔ یُس ناو اوس لیکھان، وزن اوس دِوان، بیٖم اوس نہٕ وَنان کینٛہہ۔ خداے لگے حضرت زہرا کٔرِو یہِ فرض قبوٗل۔ خدایا، أسۍ ییٚلہِ شریٖف یہِ آگے علیہ السلام، ییٚتہِ أمِس مُشکِل، سانہِ مُشکِلن کر آسان۔ سانٮ۪ن بٮ۪مارن بخش شفا۔ کُلہِ مریض بٮ۪مارن بخش شفا۔ پرٛٮ۪تھ کٲنٛسہِ پوترٕ مٲلِس تھاو پوترٕ سۭتۍ۔ مُشکِل آسہِ سُہ ترٛٲوِ برٛونٛہہ کُن پتہٕ سٲلِم مرتضیٰ علیہ السلامس۔ یو سانہِ مُشکِلن تہِ کرِ آسان۔ دِوان نصیحت، بارو جناب مولا سٕنٛدِ ناوٕ۔ دِوان نصیحت، باران بیمار چھُم۔ ذریعہ مرتبہ مولا سلام۔ قصرس حضرت زہرا کٔرِو زیارت قبوٗل۔ اَتھ سۭتۍ چھُنہٕ جنگ کرُن، چھُ قصرس کرُن حظ۔ یِم کُنہِ مُشکِل تہِ گژھن آسان۔ دِوان نصیحت، باران بیمار، ذمہٕ وارو مےٚ چھُ۔ وٕنکٮ۪ن چھِ أتھۍ سٕے مولاہس زیارتس گژھان، نجفہٕ پٮ۪ٹھ کربلا۔ خدا واتنٲیِن اَسہِ تہِ انشاءاللہ۔ سٲری دِمو آلو۔ گوٚو نادار آز دُشمنو، گوٚو نادار آز۔ کیٛاہ ووٚنہَس؟ اللہ اکبر۔ سیدنا مولا سُنٛد ناو۔ دوٚپہَس، ہلہٕ وگرٲے کر شاہس، ہلہٕ وگرٲے۔ دَپان، ژٕ کَتھ چھُکھ اَسہِ وَنان؟ یہِ حظ چھُ پاوَر۔ ژےٚ اگر وَنُن چھُے، ژٕ منٛگہٕ آقَس کٔرِتھ وَنُن۔ ژٕ کر مُگرٲے شیرِ خۄدایَس۔ یَس یہِ ناوٕ لیکھان اوسُکھ پَنُن مول۔ ژٕ ہیٚکہِ تٔمۍ سٕے آقَس کٔرِتھ وَنُن۔ ہلہٕ وگرٲے کر شاہس، ہلہٕ وگرٲے۔ کیٛاہ ووٚنمَس؟ ہلہٕ وگرٲے کر شاہس، یَس زار زار اوس وَنان۔ بوٗز تو ہلہٕ وگرٲے کر شاہس، ہلہٕ وگرٲے۔ مگر بعد کیٛاہ گوٚو؟ وۄنۍ اوس یہِ تٔتہِ ووٚنُس سیٚدِ آقس، یقیٖناً آز آیہِ جناب زینب۔ کیٛازِ وٕنکٮ۪س شامٕچ مُصیٖبت ما چھے؟ شامس منٛز کیٛاہ کیٛاہ آو پیش، تِم مُصیٖبت تہٕ تِم فریاد جناب زینب۔ آیا بہٕ ہیٚکہٕ جناب زینب سانہِ ییٚلہِ پانہٕ چھِ دِوان، تَس گژھِ جناب علی۔ مگر تان کیٛاہ گوٚو، بوٗزِتھ وَنہٕ بہٕ وَنو سُہ۔ بوٗزتو، رٲژ اَتہِ پیٚیَس زۄلہٕ رٲژ۔ صبر، صبر، یہِ مولا سٕنٛدِ ناوٕ وَنان سٲری۔ کھٲلۍ آس حضرت علی۔ یہِ کر آسہِ غٲب؟ ییٚلہِ نہ پامہٕ دِتُکھ۔ وۄنۍ گوٚو امیر المومنینس، اگر سانٮ۪ن مُشکِلن تہِ کرِ امام حسین آسان۔ خدایا، اَسہِ تہِ واتناو تہٕ نجات، أسۍ تہِ واتناو پننِس آنگس مظلوم امام حسینس۔ کیازِ سٲری دوستدار آسان ناز گژھان، نجفہٕ پٮ۪ٹھ پیدل پکان۔ کربلا، تتھ امام حسینس، ییٚتٮ۪ن امام حسینس پننہِ ضربہِ کوٚرُکھ سر گُذار۔ أسۍ کرو عرض، آگہٕ میانہِ سانٮ۪ن بیمارن بخش شفا۔ یِم نا سٲری عالم حضرت مردان کیٛاہ گوٚو؟ بوٗزتو، جناب اوس دپان شاہس۔ کیٛاہ کوٚر سعدن؟ تُہُنٛد مول پتہٕ۔ سعد پتہٕ لٲوِتھ دیٖن، خٲمن دی نارو۔ وۄنۍ اوس بہٕ اوسُس بس دَپان، ییٚلہِ اِمام حُسینَن خٲمَن نار آو، تِمَن اوس وَتھ وَتَس۔ دَپان، اَکھ شٲبی اوس دوٗرِ وٕچھان، دوٗرِ اوس وٕچھان۔ أمۍ کیٛاہ وٕچھ؟ أمۍ وٕچھ اِمام حُسینَن خٲمَن نار۔ اللہ اکبر۔ دَپان، أمۍ وٕچھ اَکھ کوٗر ژَلان، أمۍ وٕچھ اَکھ کوٗر ژَلان۔ نقاب دِتھ بہٕ اوسُس وَتھ وَتَس۔ مگر سۄ کیٛاہ ٲس کران؟ دَپان، دوٗرِ وٕچھُن کران، وایو، وایو۔ بہٕ اوسُس وَتھ وَتَس، میٛٲنۍ جوٲنی خۄدا۔ مگر مُصیٖبت کیٛاہ؟ تانۍ کیٛاہ گوٚو؟ اَمہِ نارٕ سۭتۍ بوٗزتو تَمہِ نارٕکۍ جوش۔ گٔیہِ کَنہِ آب تَمہِ نارٕکۍ جوش سۭتۍ گٔے۔ زٔمیٖن سپُد۔ اَتھ منٛز کُس اوس؟ اَتھ نارَس منٛز کُس اوس؟ خۄدایا، شفیع النبی ماہِ کربلا، ییٚتہِ یُس بٮ۪مار، تِمن بٮ۪مارن بخش شفا۔ زر لد اوس غش کران۔ بٮ۪مار اوس۔ بٮ۪مارِ کربلا کیٛاہ اوس کران؟ بٮ۪مار اوس۔ وۄنۍ کیٛاہ چھِ کران؟ یِمن جامن کیٛاہ کوٚر جناب زینبن؟ یِم ٲسۍ پھۄکھ دِوان، پھۄکھ دِوان۔ ہنہِ ہنہِ، ہنہِ ہنہِ پھۄکھ۔ لوٚگُم ژھۄکھ لوٚگُم۔ ہنہِ ہنہِ سریان۔ مرگو، کیٛاہ کوٚر جناب زینبن؟ دانہِ ووٚٹھ پھِشان کھۄر کشان۔ دانہِ ووٚٹھ پھِشان۔ یہِ ؤنِو مےٚ جناب سکیٖنہٕ ناوٕ کھۄر رٔٹۍ سُہ اَکہِ اَڈٕ کٔری۔ کیٛاہ کوٚرُن؟ گُلہِ دٕنان کھۄر۔ بشیر جذلہ۔ دَپان أمۍ سوٗز یہِ۔ دوٚپنَس، ژٕ کر مدیٖنَس نِش ہیٚچھ۔ دَپُکھ، شامٕکۍ أسیٖر چھِ آمٕتۍ۔ ییٚلہِ سۭتۍ ووت، دَپان ووت حضرت زینب سلام اللہ علیہا۔ بٮ۪مار چھُس۔ تِمو دوٚپ، ژٕ وۄتھ بدنس۔ دوٚپنس، ژٕ وٕچھ، ییٚلہِ أسۍ درٛایاے، مدیٖنہٕ چہِ وتہِ پٮ۪ٹھ ٲس بٮ۪مار فٲطمہ۔ ژٕ وٕچھ، سۄ چھِ اَتھ کٔٹۍ وتہِ پٮ۪ٹھ۔ دَپان، ییٚلہِ بٮ۪مارِ کربلا ووت، دَپان، گۄڈَے ژاو روضۂ رسوٗلس منٛز۔ دوٚپنَس، بٔڈۍ بب، کیٛاہ وَنَے مُصیٖبت شامٕکۍ؟ وَنَے کیٛاہ بیداد، کیٛاہ کٔرِتھ چھُ کیٛاہ آمُت؟ دوٚپنَس، بٔڈۍ بب، شامَن ڈوٚنٛگرووُس بٔڈۍ بب۔ بہٕ کیٛاہ وَنَے شامٕکۍ مُصیٖبت، بہٕ کیٛاہ وَنَے شامٕکۍ أسیٖر، کیٛاہ آو جناب زینبس پیش؟ دَپان ییٚلہِ جناب زینب آیہِ، پتہٕ کوٚرُن دٲیرٕ اکھ مدیٖنس منٛز۔ مستورات آیہِ، یا زینبا، ژےٚ اوٚنُتھ نا کِہیٖنۍ؟ دَپان جناب زینبن کوٚر کٲشُر کوٚر۔